Elhamdülillah. Elhamdülillahi Rabbil alemin. Ve salatu ve selamu ala seyyidil enbiyai vel murselin. Ve ala alihi tayyibin attahirin. Ve ala men tebi'ahum bi ihsan ila yevmiddin. Amma ba'du. أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا أطيعوا الله ورسوله ولا تولوا عنه وأنتم تسمعون ولا تكونوا كالذين قالوا سمعنا وهم لا يسمعون إن شر الدواب عند الله الصم البكم الذين لا يعقلون إن شر الدواب عند الله الصم البكم الذين لا يعقلون ولو علم الله فيهم خيرا لأسمعهم ولو أسمعهم لتولوا وهم معرضون يا أيها الذين آمنوا استجيبوا لله وللرسول إذا دعاكم لما يحييكم واعلموا أن الله يحول بين المرء وقلبه وأنه إليه تحشرون صدق الله العظيم Suratun Al-Anfal, Anfal, vahim ayet-i kerim. Veya en bironta ikunu ayet-i kerim. Allah tabarak talhan kurs gabi madad sahabe-i kiramın gazve-i badrasmaz. Tiyadadı sıkkam, saman sıkkam, düşmanı sıkkam. تعدادس منز تھی اور قوتس منز تھی سامانس منز تھی مگر امی باوجود کر اللہ تعالیٰ غیبی مدد مسلمانن ملائک دی سوجن بے فرم فلم تقتلوهم ولیکن اللہ قتلهم ایمان والے تو کر وقت نہیں تم قتل کیا تو مر وقت نہیں کیا بلکہ تم مر کے اللہ تعالیٰ یعنی غیبی مدد ہوس بے فرمایو وما رمیت اذ رمیت ولیکن اللہ رمی یا رسول اللہ صلی اللہ علیہ وسلم یلتو اسا میچ موٹ تیجو شیخ میوز رالل لگو تیمن کن سناد لگو نا توہی کن سناد توہی لگو نا کن سا لگو ایسی کیا ایسی توہی لگو اسا مگر سایر نہیں ہے اچھن من اساس من واتنا ہون اور یہ اس میں قدرت ندگر انسان لگائی بڑھ ایک نواتی تو تتا ہن کین اگر واتی شنو ضروری کم پت کے بیسا سایر نہیں برحال ان پس فرمو کی پروردگار چھو بوزن وول زانن وول اور اللہ تبارک تعالیٰ چھو نا فرمانن تو کفار نس تدبیر کمزور کرن وول ایمان والین آو پت ون ایمان والیو اگر تو یسن چھو کہ اشتو گس پروردگار اتھے کٹ مدد کرن اتھے کٹ بدرس مز کرن بدری صاحب صاحبن ہر موقع سپیٹ تیل سے چھتا اطاعت کریں اللہ تعالیٰ سے رسول اللہ صلی اللہ علیہ وسلم نافرمانی چھونے کریں کیا تیلی اگر تا اطاعت فرمان برداری کریو تیل چھ پروردگار سن مدد تیسید ہر وقت تو نمان آئے کریم المنز شو اللہ تبارک تعالیٰ ایمان والن ام کوئی حکم فرماون کیا فرمو ہوک یا ایوہ الذین آمنو اے ایمان والیو اطیعوا اللہ ورسولہو اطاعت کریو اللہ تبارک تعالیٰ سنس حکم مانیو اللہ تبارک تعالیٰ سنس ورسولہو بے تہندیس رسول اکرم صلی اللہ علیہ وسلم ولا تولو عنہو بوتم فیریو تیمن روگردنی مکریو کیہن نافرمنی مکریو کیہن وانتم تسمعون حالانک تیشو بوزن
وَيَا فَرْمُوهَا كِي بُوزِو بُوزنو پت کرو تات پر کیا عمل پت فرموه تمن لکن ہیو بن جاؤ نکی ہیں یمو وان اشتا بوز مگر بوزک نکی ہیں وَلَا تَكُونُوا كَالَّذِينَ قَالُوا سَمِعْنَا وَلَا تَكُونُوا ایمان والیو تیمو گشو تمن لکن ہی قَالُوا سَمِعْنَا یمو وان اش بوز اش مهم لا يسمعون مگر تمو بوز نا کہیں امیق معنی کیا گو تمن لکن ہی مگشو کیا یمو دب اش بوز بوزک نکی ہیں فرمو کہ حضرت رسول اللہ صلی اللہ علیہ وسلم کو فارن برونٹ کنتی بیان فرماون اور تم تیز بوزم مدینہ طیبہ منز یہود تی آسن منافقین تی آسن مجلس منز بلکہ صفحہ اولاس منز بوزن اس تم تی مگر تمن دیتن تیم بوزن نفع کہیں کیا دیتو اکن فرمو کہ بوزن والن چھ چور قسم آسن کچھ چور قسم آکھ قسم کیا گو آکھ قسم گو کہ آکھ شخص بوزن مگر اس شخص یہ ونان چھ تمس امس سہ عقیدت کہین عقیدت محبت عزبت امس پہ ایمان یقین چھس نا یل تمس صاحبس پہ یقین آنس کلامس پہ کت آس فرمو کفار تہ بوزن بیان رسول اللہ صلی اللہ علیہ وسلم غور سان بوزن مگر تم ایس مانن یہ خدا سند نبی اس لیے یہ کیا سا تم فرمائیں تو تات ایس مانن کہین گویا کہ تمو بوز مگر بوز کیا کہین عقیدت تہ اسک نہ تمن سیت کہین عظمت اسک نہ تمیت کہین امی صاحب سن محبت اسک نہ کہین بلکہ امی صاحب اس ونن کہ ہیشن پوز تہ ونن کہین بوزن والی جماعت اس اخیت بلکہ الٹا اس ونن کیا قد سمعنا اس بوز لو نشاء لقلنا مثل هذا تو چھ دمن خدا سن کلام اگر اس تہ یسو اس تہ ہکو یوت کلام بنائت اس تہ ہکو یوت کلام بنائت گویا کہ بوزک مگر صاف کورک انکار کہ چھ خدا سن کلام کی اشر میں اتھ پر عمل کرنے ضرورت کی نہ چھ عقیدہ کی اس پیش پر خدا سن کلام نہ دگر تمن پتہ آس اس پیش پر خدا سن کلام رب سن کلام تو یک دم مان ہن تم بکت مان ہن تم کہ اس تہ اگر یسو اس تہ بناو یوت کلام مزہ دمن قال اساطیر الاولین اذا تتلى علی آیاتنا قال اساطیر بوزن اس گورسان پدہ دپن ادا پرانی لکن دلیل ونن امیک معنی گو بوز یمو پروردگار سن کلام مگر یہ مونک نہ رب سن کلام کیں گو نوسخ عقیدے و نوسخ عملی تو نہ کہیں مغلو کسے اک قسم اس یہ منافق کیا اس کرن کم تم زبانی اقرار کرن اہنس اہنس اہن سبحان اللہ اذا جاءک المنافقون قالوا نشهد انک لرسول اللہ یل منافقین تو نس خدمت اس مز یون بس دپن گواہی اتا اس گواہ تو شو بے شک تو پس پوش خدا اسن رسول والله يعلم ان والله يعلم انک لرسول پروردگار شو معلوم تو شو تہن رسول اب یمو یہ ون اہن تو شو خدا اسن رسول یمو ون ای زی سید دل سید اللہ تعالی فرمو یمو ون زی سید دل سید منو کہ یم شو تے ماننے خدا اسن نبی والله یشهد ان المنافقین لکاذبون پروردگار چ گواہ ات کت پٹ کہ یم چ کیا اب زیر وے امیک معنی کہ یمو بوز یمو سمجھک تی کیا شونن یم صاحب زبان کو قرار تے مگر دلس من چ انکار دلس من چ بیاک جماعت چھ سو تیمو بوز کلام دلس من چ عقیدت کی یم چ پوز فرماون کیا فرماون پوز فرماون سمجھک تی مگر عمل کرک نہ کی عمل کرک نہ مانتے ہو اس عقیدت سان چھ بوزن اور مطلب غور سان چھ بوزن ہر شنا بوزن اس پر بوز پر مور رسول پاک سم یہ کیا تھا حدیث پاک بس غور سان چھ بوزن یہ سورے بوز اس گو عقیدت تس کیا چھ محبت تس عظمت تس سورے کیا بوز برابر کون اس پر عمل کرن سان چھ کرن فرمو یہ بھی ایک قسم یہ گو بیا قسم چوریم قسم چھ فرمو کیمن عقیدت تس ایمان چھ سوری محبت عظمت تم یل بوزن چھ کلام سمجھن چھ تم پتہ تر عمل کرن تم پتہ تات پٹ گویا چورن قسمن ہن لوک کر بیان یعنی ہم قران پاک کی آیہ کریمن کہ یہ قسم اس بوزن والے ہیں پر چ اللہ تبارک تعالی نصیحت فرماون ولا تکونو کلذین قالو سمعنا تم لوکن ہیو گئے جون کی یم ون اس بوز ہم لا یسمعون مگر بوزک نہیں کی بوزک نہیں تمن من گو گڈن دی کفار
بوزکے کلام مگر بوزک کیا دوپک ہے اچھے بوز پرانی دلیل ونان یا اچھے بوز اگر استے ہمت کرو چھ تیوت مسئلہ کیا اس تک یوت کلام بنت کیا قرآن پاکن فرمایو اگر تو شاک چھو یت کلام پاکس من فاتو بی صورت من مثلی ہے تھی تین یوت صورت دوپک وم اگر یسو اس تک ان ونگو فرصت چھن یا کیا چھن منافقو تہ بوز اد کیا حض اللہ تعالیٰ فرما یتن تو یمن تھی گھو نہ گھو کفارن ہی یہ صافی انکار کور کہ یہ خدا سن کلام کی بوز اہس پتہ بدل کی مسئلہ نہ گزو منافقن ہند پہ ہمو دپ اہن یہ کلام ات کیا مگر دل سی مانک نی نہ گزو تم لکن ہند پہ ہمو کلام بوز پروردگار سند عقیدت محبت سان ایمان سان سمجھک تو کیا فرماؤن پروردگار کیا فرماؤن رسول اللہ صلی اللہ علیہ وسلم مگر عمل کرک نا بوزک تو تروک تیل کا سو گھن پرمو کہ تم لکن ہی بنو ہمو خدا سن کلام بوز عقیدت سان محبت سان عظمت سان سمجھک سمجھن پت کیا کر پت پر عمل اور فرمو کہ صاحب صاحب گئی یمئی صاحب صاحب گئی یمئی محبت سان بوزک عقیدت سان بوزک عظمت سان بوزک اور سمجھک کیا فرم پروردگار پت کر تر پہ عمل خدا سن غبی مدد آ خدا سن غبی مدد آ گویا کہ ایمان والن چھ ون کہ یہ اصول نسا چھ مے صحاب صبن سی دیو تھومت کہ یہ اصول چھ مے تھومت پرت کان سی مانن والس اے ایمان والو چونکہ ایمان والن فرمو یا الی امنو اس لیے اطاعت کرو اللہ تعالیٰ سن اطاعت کرو رسول اللہ صلی اللہ علیہ وسلم ولا تولو عنہ بوت نہ پھرو تمن کہین سوال یہ ایمان وال جیمن کت فرمو بوت نہ پھرو بت پھرن وول گو کافر تم پھر سیدھے بت بیاکھ بت پھرن وول گو منافق تم تہ پھر بتھے زی دن اد کیا اد کیا مگر اندر کن دن سن سوال تیل کس اللہ تعالیٰ فرماون یہ بھیا اللہ تعالیٰ فرما مسلمان مسلمانو بوزن پت کرزیو ات پہ کیا عمل تم سی کیا گھ فرمو اگر بوزن کلام کلام کے بوزن مقصود سمرش تمیک عمل کیا اگر عمل آئی نی وجودس من کی امی معنی گو بوزن تو نہ بوزن یہ کتھ مول چھ کن سات ون موج تپان امس نہ بوزن کیا ونوسا دپوس فلن کم کر سکول گس فارم بر چھ ون مول موج سہ گندس ستی اوڑ ماس گھن کہین مکر وقت ضائع کہین سوری پتہ کیا ون مجھے نا بوزن حالانکہ تمہیں بوز امیک معنی گو کہ یہ ماننے کے لیے تیار نہیں ہے گویا اس نے سنا ہی نہیں لہذا فرمو کہ ملا تولو عنہ نافرمانی میں کرو اللہ تعالیٰ سے نافرمانی میں کرو رسول اللہ صلی اللہ علیہ وسلم وانتم تسمعون حالانکہ تو کلام بوزن مگر چھو تم لکن ہی یہ مون اس بوز مگر بوزک نہیں کہین ات مزے یہود کمائی کیا یہود کت کٹ ہے یہود اس ونن سمعنا واسینا سمعنا ات کیا بوز بوز حض دل مز دپان توتہ مونس نا موسیٰ علیہ الصلوۃ والسلام اس لیے ات مزہ آؤ یہ فرموگی مہ کرو کی پتہ اللہ تعالیٰ فرماؤن ان شر الدواب عند اللہ الصم البکم الذین لا یعقلون ان شر الدواب بدترین جاندار بدترین جاندار دواب چھ اصلی دابتن جمع دابتن گو پریت کان حرکت کرن وول زوزا تھا یا زمینس پیٹ آس ات مزین ری تی ات مزین کیڑے مکوڑے تی ات مزین جانور تی یم سری اللہ تعالیٰ فرماون یہ گو لوگوی معنی حرکت کرن وول یس حرکت کرن وول زوزا تھا چھ تو تمو من ساری کھت بدترین خدا تعالیٰ سے نزدیک سے تم یم زڑ تہ اور چڑ تہ اور بے سمجھ کیا یہ گو دوابس اگر دابتن عام معنی نمو بیاکھ معنی گو عرف عامس من دواب ون نمن چزنگن جاندارن چزنگن یم تم چرند ونو مثلا گپن چھ تیر چھ ون دابا چزنگ گویا ہم کیڑے مکوڑے وغیرہ تم کڑک تیل نبر بس یمے ات من دابتن ات من چوپائے تو اللہ تبارک تعالیٰ فرماون کہ جانور ہند کھت بدتر لکھ کم فرمو کہ تمن پروردگار دس مش تان تماغ تہ مگر
أچھو سی وچن تی وچک نی کہین کن سی بوزن تی بوزک نی کہین عقل من ان اور غور فکر کر تک نی کہین اس لیے اللہ تعالیٰ فرماون بدترین چوپایوں من بدترین جانوروں من تم لک یم زڑ تہ اور کل تہ عقل چک نی کہین سوال یم کم فرموک یم گئی تم لک یمو نہ پروردگار پرزنو کہین پردگار سن کلام تہ بوزک نی کہین حقچ کت ونک تہ نی کہین حقس پہ غور تہ کورک نی کہین بلکہ یم صلاحیت پروردگارن دسمز آسک تم لاجک ات پنس خواہشات روٹی کپڑا اور مکان یہ بنو تہ یہ سا یہ معراج گویا کہ بس مقصدی زندگی رود یہ اور فرموک کہ اصلی قوت کرک نت پہ خرچ کی یت پہ اصلی قوت خرچ اس کرن کریں حقیقت اس پروردگارن عطا اس کرم لہٰذا فرموک یہ جانور مگر جانور یوت چھ جانور ہند کھت بدتر اور بیس جائے فرمو اللہ تعالیٰ علائق کل انعام علائق ہم فرموک یہ مزہ گئی چوپائے یم گئی گپن بل ہم عزل بلکہ تہند کھت کیا زیادہ بدتر یت مز فرموک کہ چٹ تہ یہ حض یہ زڑ تہ فرموک اگر چور تہ آس کان زوڑ تہ آس کان مگر کم از کم اتھو ست اگر ہاوس تہ سو چھ سمجھن نہ حض واریاہ چٹ چھ تم چھ واریاہ کام کرن بالکل اکھ اکھ راستہ سمجھ یون تمن مگر فرموک کہ اشارہ ست کروس ہیچن توتہ تروس فکر بچن کر ہو کر یہ کر یا نظر تھون لک کیا کرن ام تلاش ہم کامی کرنی مگر اگر وین چور تہ اس زوڑ تہ اس چور تہ اس زوڑ تہ اس اور بے سمجھ تہ اس امس فہم کہین مکلو کس یہ ہک نہیں کہین کر پر بیکار قسم کے انسان چھ کہین کر اور بی جائے فرمو اللہ تعالیٰ ہن سمن بکمن عمیون فہم لا یرجعون اکی جائے فرمو یاقلون اللہ تعالیٰ فرماون یم چھ زڑ تہ چٹ تہ این تہ تتھ من فرموک اون تہ سوال چھ یہ کیاز فرموک اگر کان چورو یوت آس مگر بوزن چھ تمس ونو یور کت ترس فکر دچھن نیرز کھوڑی نیرز فلائن کام کر گو اس کلس تہ کران نوئی نوئی زو چھس نہ کہین مگر بوزن چھ یا اگر کان بوزن چھ نہ کہین کلام چھ نہ ہکان کرت کہین یہ ونے کانس مے آز فلائن جائے گھن لک ون نس یور گس اور گس تو یہ حض تیل تس ونہ کانس چور تہ ون کت کٹ اچھا ون اگر یور ونس بوزن چھ ون اگر کم از کم سمجھ آس اچھ تس ات ست ہائے تم مس ہور گھن یور گھن تو ہائے نس وت ون اگر اون تہ آس یہ گھس تو یہ گھس کت ون تہ ون کمس کت کٹ ہک ونت اور کس ون امس ون کرس کان ات تھپ مگر چھ ماننے خطر تیار امس پتہ یہ کت پکنائے مے یہ امس دکہ دون یہ گئی برباد تو وی فرم گئی ژور چیز اللہ تعالیٰ ہن اخ فرمو کہ این تہ زڑ تہ کل تہ نمبر ژور فرمو یت آیہ کریمس مز بے وقوف تہ کیا اس شخص زوڑ تہ آس اون تہ آس چور تہ آس پھتر تہ آس تہ زندگی سڑی کیا تباہ تمس ہے ون تو ونس کیا دچھن نیر کھوڑ نیر اچھا ونس یہ سی چھن بوزن ہاؤس اتو سی چھن وچن کن طریقہ سمجھاؤ ہن سن ہکن سمجھت کہین اس اللہ تبارک تعالیٰ فرماون کہ یہ حال اس کمن ہند کفار ہند پروردگارس نزدیک گویا یت من آو ون یہ کہ اے ایمان والو تہو پروردگارن فہم کورمت اتا گاٹ جار چھنو کورمت اتا قوت چھنو کرمت اتا تہو بولن تہ تہو بوزن تہ تہو وچھن تہ تہو گاٹ جار تہ تہو یم سارے نعمت چھو تہ اللہ تعالیٰ تا کرمت اور حق کت ونیو حق کت بوزیو حق پھلیو سمجھو پتہ کرو تتھ پہ کیا عمل ولو علم اللہ فیہم خیرا اگر پروردگار زانہ ہے کہ یمن اندر چھ کن قسم تہ کانہہ خیر بلائی خیرن نکرا تھوڑا سا لاسمعہم تیلہ بوزنا ہے پروردگار یمن تیلہ بوزنا ہے پروردگار مگر خیر نش بالکل خالی اخ رس چھ یمن اندر خیر یعنی قبولیت صلاحیت چھ یمن اندر کہ بالکل نہ کہین خالی ولو اسمعہم اگر وی پروردگار یمن کن حدس تان بوزنا تہ کلام سمجھ تہ لتا ولو توت پھیرن بت یم ثلن
وهم لا وهم معرضون اور یم کرن اعراض یم کرن نافرمانی یم کرن بت پھر اور اس لیے خلاص درا لاسٹ جی یہ ماننے والے نہیں ہیں ایمان والے نہ من ایمان والے یم کریو تو کہ تشو پروردگارن گاٹ جار کر متا تھا اور بلائی مراد کیا چاہیے تھی اگر اللہ تعالی من ذرا تی بلائی وچھے طلب حق کیا امیک مانے گو نہیں کہ کافر چھ بالکل یہ سے بیوقوف تو احمق نہ نہ تم جہاز دیکھ بنائیت ہوتی بنا اصل مراد طلب حق چن تم اندر صلاحیت کہیں اور بیو جائے فرما اللہ تعالیٰ یعلمون ظاہر الحیات الدنیا یہ مسئلہ چھ حیات دنیا سوری زانن ظاہری ترقی کت کٹ کرو پلو کت کٹ بناو مطلب کم کم چیز یم ساری چیز آرام راحت یہ تمام وہم عن الاخرت ہم غافلون مگر آخرت اس بارس من چھ بالکل بے خبر آخر راست چھنی من آخرت اس بارس من کام پتہ چنانچہ دنیا من یم ایمان رستوی چھ تم چھ یکدم تلن فکر کہ آرام راحت کت کٹ وات انسانس کم کم ایجادات بنائی تمو کم کم آرام راحت چیز بنائی عقل چھ حیران گھن تم تم فیکٹری سبحان اللہ یہ انسانس برٹھس پہ پانے کرن تس کرنا اس کس فیکٹری یوت گاٹ چارج اللہ تعالیٰ تمہن عطا کورمت مگر یہ سوری کمہ خاطر دنیا خاطر پلسرات قبر مدانی معاشر پروردگار تہن محبت وغیرہ بالکل نہیں کہین اور حضرت مفتی صاحب اس فرماون کہ یمن کیا اس فرمو کہ یم ہسا چھ گپن بی جائے فرمو یم ہسا چھ مودمت کیا مرد حدیث پاکس من چھو مثل الذی یذکر ربہ والذی لم یذکر مثال تمس پر شخص سن اس پروردگار اس یاد چھ کرن کم مثل الحی تہذ مثال کم سند سن اور اس غافل تہذ مثال مرد سن حضرت مفتی محمود صاحب علیہ رحمۃ فرماون فرمائے ویسے تو زندہ رہنے کو کافر بھی زندہ ہیں کافر بھی بڑی بڑی بلڈنگ بنا بڑی بڑی کاربار تم مگر فرموک حقیقت یہ زندگی زندگی نہیں ہے پتہ اس مثال دن یت کٹ ہسا کسی زنان نافرمان آ خاندار تمس ناراض درب در پھیرن یہ سا غلط کار لکن سی تمس یہ سا وتن بہن فرموک بالکل آزاد نافرمان اور پتہ تمس نش خبر کوتاہ حسن جمال تہ خبر کوتاہ زیورات تھی تس مگر پریت کان شخص دپان یہ گئی برباد یہ گئی تباہ کیازی امس خاندارس سی صلاح کہین آج نت پگہ سنس امس کیا کرت ترت سنس دیس طلاق اور فرموک یت کٹ تہذ حالت بدتر اگر پھرحال سے نژن اور یور کت کیا گھن اوباشن سمن سمن ست فرمو یہ مثال انسان سن اگر پروردگار سمس تعلق آس نہیں خدا سن فرما برداری آس نہیں امیک معنی گو یہ آوار گردی کران اور یور سرسی اور اہم زندگی کیا تباہ تو برباد ام پت فرمو اللہ تبارک تعالیٰ یا ایھا الذین آمنوا استجیبوا للہ وللرسول کمہ کمہ انداز اللہ تعالیٰ ایمان والے سمجھا اے ایمان والو حکم مانو اللہ تعالیٰ سن ولی رسول بی مانو حضرت رسول اکرم حکم مانو اذا دعاکم یل تو تم بلائنو یل تو تم آلو کرنو دعوت دنو کات کنت لما یحییکم یت مز تہ زندگی یت مز تہ یل تم بلائنو اور یکدم یو امیک معنی کیا گو یل تم بلائنو ہم فرمو کہ یم چیز دعوت تہ پروردگار دیو اور رسول اللہ صلی اللہ علیہ وسلم دین کس دعوت یس من تہن حقیقی زندگانی حقیقی زندگانی فرموک سہ گئی ایمانچ دعوت کمچ سہ گئی عقیدچ دعوت سہ گئی اخلاقن ہن دعوت یم تمام دعوت فرموک یہ پروردگار یمن چیزن ہن دعوت دون پنن بندن تتھ من گوڑ عقید کیا کہ وعبد اللہ ولا تشرکو بہ شیئا عبادت کرو پروردگار سن سہ وحدہ لا شریک تمس پہ ایمان ملائکن پہ ایمان انبیاء علیہ الصلوۃ والسلام پہ ایمان آخرتس پہ ایمان اس پروردگار دعوت دون مدد کرن وول تو اللہ تعالیٰ روزی دن وول تو پروردگار شفا دن وول تو پروردگار نفع نفس نقصان سوری تہندس قدرتس مز موت حیات مالک سوئی اس پروردگار دون دعوت کمن ایمان والن ایمان والو لبیک کرو مانو اتھے کٹھ رسول اللہ صلی اللہ علیہ وسلم امچ تفصیل بیان کرمچ فرموک بیچ پروردگار دون دعوت یت مز اخلاقن ہند بیان چھ کیا اخلاق کرو درست اکس بیس سن ہمدردی اکس بیس اکار بکار یون حسد مہ کرو تکبر مہ کرو بخل مہ کرو سخی بنو نرمی کرو تشدد مہ کرو پن یہ اخلاق کی چیزیں یہ اخلاق کی چیزیں ہیں
بیاکھ ترٛیِم چیٖز تَتھ منٛز دِوان پَروَردِگار معاملاتَن ہٕنٛز دعوت. کیٛاہ دِوان؟ معاملاتَن ہٕنٛز دعوت. نِکوٗہُک طٔریٖقہٕ چھُ یہِ، طلاقُک طٔریٖقہٕ چھُ یہِ، اولاد گژھِ پٲدٕ تٔمِس سۭتۍ کیٛاہ کیٛاہ معاملہٕ چھُ کَرُن، وفات سَپدِ کانٛہہ تٔمِس سۭتۍ کیٛاہ معاملہٕ چھُ کَرُن، لین دین کِتھ کٲٹھۍ کَرو، تِجارت کِتھ کٲٹھۍ کَرو، مُلازمت کِتھ کٲٹھۍ کَرو، یِم تَمام چیٖز یہِ چھِ دِوان پَروَردِگار اَسہِ اَتھ منٛز کیٛاہ دعوت، بیٚیہِ دِوان دعوت رسول اللہ صلی اللہ علیہ وسلم. پَتہٕ بَنٲیِکھ اَتھ شعبہٕ، پانٛژھ شعبہٕ بَنٲیِتھ، شعبہِ عقایِد. یِتھَے کٲٹھۍ چھُ پَروَردِگار عبادتٕچ دِوان اَسہِ ترغیٖب، نٮ۪ماز پٔرِو، روزدَر روٗزِو، تِلاوَت کٔرِو، حج کٔرِو، عُمرہ کٔرِو، اعتکاف کٔرِو، قۄربٲنی کٔرِو، عبادتٕچ دعوت دِوان پَروَردِگار پانَے. واقیٖمُ الصلاتا واتُ الزکا. یِتھَے کٲٹھۍ چھُ وَنان کہِ حقوٗق کٔمۍ سٕنٛدۍ کیٛاہ چھُ، ہمساے سُنٛد حق کیٛاہ چھُ، مٲلۍ سُنٛد حق کیٛاہ چھُ، ماجہِ ہُنٛد حق کیٛاہ چھُ، دوست سُنٛد حق کیٛاہ چھُ، زِٹھۍ سُنٛد حق کیٛاہ، کٲنٛسہِ ہُنٛد حق کیٛاہ چھُ. خُلاصہٕ چھِ یِم وۄنۍ پانٛژَن شعبَن کُن چھِ دعوت دِوان. اَکھ گوٚو شعبے عقایِد، بیٛاکھ گوٚو شعبے عبادات، شعبے اخلاقیات، شعبے معاشرت اور شعبے معاملات، پانٛژَن شعبَن کُن. اَتھ منٛز فرمووُکھ اَکھ عجیٖب جُملہٕ، لِما یُحییکُم. یہِ چھُ بَڑٕ گہرٲیی سان بوزُن کہِ یہِ ہَسا چھِ سۄ دعوت ییٚمہِ سۭتۍ تۄہہِ زِندگی میلوٕ. کیٛاہ میلوٕ؟ زِندگی میلوٕ تۄہہِ سۭتۍ، زِندٕ گٔژھِو تُہۍ. سوال ٲسۍ زِندَے چھِ، فرمووُکھ یہِ زِندگی چھَنہٕ زِندگی کینٛہہ، یوٚتانۍ نہٕ اَتھ تعلُق آسہِ کٔمِس سۭتۍ، اللہ تبارک تعالیٰ سۭتۍ. عزتٕچ زِندگی دُنیاہَس منٛز تہِ، اطمینانٕچ زِندگی اور آخرَتَس منٛز جنت، آخرَتَس منٛز دیٖدارِ خۄداوٕنٛدی. فرمووُکھ ابدی زِندگی، تَمیُک انحصار چھُ پَروَردِگار سٕنٛدِس حُکمَس لبیک کَرنَس پٮ۪ٹھ، رسول اللہ سٕنٛدِ اطاعتَس پٮ۪ٹھ. ہُمِس چھَنہ حقیٖقی زِندگی کینٛہہ، پَرموکھ کینٛژَن دۄہَن چھُ زِندٕ، پَتہٕ لَگہِ تاونَس بِچور، قبرِ منٛز عذاب، ٲخرَتَس منٛز عذاب، رُسوٲیی، دوزخ. سۄ زِندگی کیٛاہ چھِ؟ لا یموتُ فیٖہا وَلا یحیٰ، نہ مَرِ تَتہِ نہ روزِ زِندٕ. سۄ زِندگی کیٛاہ چھِ؟ اگر کانٛہہ اِنسان زِندٕ آسہِ، حضرت مُفتی صٲب ٲسۍ فرماوان کہِ ایک شخص زِندہ ہے، نہ اس کی آنکھ کام کرتی ہے، نہ اس کا کان کام کرتا ہے، نہ اس کی زبان کام کرتی ہے، پڑا ہوا ایسے ہی ہے، معذور ہے، تو لوگوں پر بار ہے، اپنے گھر والوں پر کیا ہے، بوجھ ہے، کسی کام کا نہیں، کہیں ویسے تو زندہ ہے، ویسے تو زندہ چھُ، لیکن یہ زندگی کس کام کی؟ زندگی اوس سُہ ییٚمِس یِم سٲری تان کیٛاہ آسن، کٲم آسن کَران. اس لیے فرمووُکھ کہِ اے ایمان والیو، لبیک کٔرِو، یکدم مٲنِو، فوراً کٔرِو قبوٗل سُہ چیٖز یَتھ چیٖزَس کُن تُہۍ بُلایوٕ اللہ تبارک تعالیٰ بیٚیہِ رسول اللہ صلی اللہ علیہ وسلم. لِما یُحییکُم، جس میں تمہارا نفع ہے، اللہ کا کوئی نفع نہیں، خۄدایَس کیٛاہ نفع چھُ؟ کِہیٖنۍ نہٕ. نہ مانو تو اس کا کوئی نقصان نہیں، مانو تو اس کا کوئی نفع نہیں. بیٚیہِ فرمو اللہ تعالیٰ ہن بیٚیہِ جایہِ، من عمل صالحا من ذکر او انثى وهو مؤمن فلنحيينه حياة طيبة. یُس اِنسان عمل صالحہ کَرِ، مُذکر ٲسۍتَن یا مونَس ٲسۍتَن، اللہ تعالیٰ وعدٕ کَران بہٕ ہسا کَرٕ تٔمِس حیاتِ طیبہ عطا. کیٛاہ کَرٕ سُہ؟ پاکیٖزٕ زِندگی، اطمینان، سکوٗن. ایمان وٲلِس یوٗتاہ سکوٗن دِلَس منٛز چھُ، تیوٗتاہ ہیٚکہِ نہٕ کٲفرَس ٲسِتھ کینٛہہ، تٔمِس ٲسۍ نہٕ خبر کوتاہ بوٚڑ کاربار تہِ چھُ. یہِ چھُ پَروَردِگار ایمان وٲلِس دِلَس منٛز ترٛاوان اطمینان. نَتہٕ چھُ ہر وقت سُہ أتھۍ طلبَس منٛز، مےٚ گٔژھ بیٚہن، مےٚ گٔژھ بیٚہن، أتھۍ پریشٲنی منٛز. پَنُن لوکان علی ابن آدم وادیان مِنت دہبی الفِط دلب تگا تھالِتھن، اگر بَنی آدمَس زٕ وادی دِمو سۄنہٕ سٕنٛز چاندِ ہِنٛز، بخۄدا سُہ ساڑِ کٔژِم ترٛیٚیِم تہِ. اور یُس یہِ فرمو کہِ ییٚلہِ تُہۍ آلو کٔرِو رسول پاک صلی اللہ علیہ وسلم، فوراً کٔرِو لبیک، ترمذی شریٖفَس منٛز چھِ رٮ۪وایت، نسائی شریٖفَس منٛز تہِ. حضرت ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ فرماوان، حضرت عبی ابن کعب رضی اللہ تعالیٰ عنہ نٮ۪ماز پَران، تَپٲرۍ درٛاے رسول اللہ علیہ وسلم، تِمو کوٚرُس آلو، کیٛاہ کوٚرُس؟ فرموس یوٗرۍ یہِ، تٔمۍ بوٗز آواز مگر سۄ ٲس نٮ۪مازِ منٛز. تٔمۍ کٔر پَتہٕ جلدی جلدی، یعنی نٮ۪ماز کٔرٕن وۄنۍ ژھوٚٹ مۄختصر، سلام پھِرِن تہٕ آو. عرض کوٚرُن، حضرت تُہۍ بُلووُس بہٕ، کیٛاہ حظ حُکُم چھُ؟ فرموس تَمہِ ساتہٕ کیٛاہ جاکھ نہٕ کیٛاہ؟ حضرت بوز نٮ۪ماز پَران، فرموس اللہ تعالیٰ ہَن فرمو نا اِستجیٖبوا لِلّٰہِ وَلِرَسُولِ اِذَا دَعَاكُمْ. ایمان والیو، لبیک کٔرِو، فوراً یِیِو ییٚلہِ تُہۍ آلو کٔرِو پَروَردِگار یا ییٚلہِ آلو کٔرِو رسول اللہ صلی اللہ علیہ وسلم. عرض کوٚرُن، حضرت مےٚ روٗد نہٕ دھیان نہٕ کُن کِہیٖنۍ، ییٚلہِ اَتھ آیہِ کٔرِمَس کُن روٗدُم نہٕ دھیان کِہیٖنۍ، استعزار روٗدُم نہٕ کِہیٖنۍ. حضرت آیندٕ کَرٕ بہٕ ضروٗر یہِ ہسا یہِ عمل اَتھ پٮ۪ٹھ. فرمُک یہِ اوس خاص رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، اگر فرض نٮ۪ماز تہِ اِنسان پَرِ ہے، تٔمِس اوس فوراً نٮ۪ماز ژَٹٕنۍ تہٕ واتُن اوسُس. فُقہاے کِرامو چھُ اَتھ منٛز مسلہٕ کوٚڑمُت، کیٛاہ آز چھا یِہوے حُکُم کہِ کٲنٛسہِ کَرِ کانٛہہ آلہٕ تہٕ تٔمِس چھِ نٮ۪ماز ژَٹٕنۍ تہٕ فوراً واتُن؟
فرمو ییلی خطر آش کیاش تیل چی انسانس نماز ژٹن حکم مثلا یا ییل نقصان گژھن خوف آشس اک شخص گری امس نماز لجمس لکٹ بچہ کھوکھ کران موچ نماز پڑھن ماج نظر بچس کن تہ اتی آن مگر ام ہوت گھن ہوکن تیس ہیٹر لگت یہ لگت یہ دفعہ بس نماز پڑھن خدا سس مشغول بہ مکلو ثور رقص پڑھ تیس کالس آس لگمت ہیٹرس مکلو قصے فرموس یتھ چی باسی کہ امس بچس نقصان فوراً ٹھٹ نماز کیا ٹھٹ اور یہ بچن آڈر دیکھ نہیں یہ کٹ برو مثال دن اک شخص اون یہ ات لوڑ سی وچن پکن پکن برو کن مگر مجھے پتہ کی تھی قدم قدم ترائے گھک نہیں فرمو یہ خطر کہ یہ گھن ڈل یا کن مز گھ چیرس ویرس من اگر نماز آ پڑھن فوراً نماز ٹٹن گھس کیا کرن یہ ان تو بچت اتھے کٹ اگر نقصان خطر آس مثلاً بیگ تھون برو کن اٹیچی مشید من لاجن نماز اللہ اکبر یا سائڈس ژور آو تم وش ام لاج نماز سہ آو وار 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 دن اٹیچی تھف اگر وی زیٹ نماز پڑھ تو مکلو قصے امس بچارس پاسپورٹ تھی اتھ مز امس سرٹیفکیٹ تھی اتھ مز امس یہ چک بک تھی کیا امس سوری اتھ مز سل ہیت مکلو قصے شریعت چس پرمو فٹافٹ ٹٹ نماز کیا نماز ٹٹ سدس پتہ ہیس بی کیا کیا معمول کر سب نماز کیا کرو نماز پڑھ پت نماز پڑھ فرموک اگر نقصان گھن خوف آمان ولس چاہے فرض نماز آ پڑھن یا نفل نماز آ پڑھن فوراً گھس نماز ٹٹن اور پن بچاؤ گھس کر اتھے کٹ اگر پانس آس خطر کیا مثلاً فرض کر نماز لجمت کن جائیں امس طور فکر خطرناک بنل ہوتن گھن ٹاسرائے وس ممکن چھ مکان مہ کی پی خدا رچن وس یہ چلے ات پن پان بچان خطر نیر ہوکن چلے امس امہ سات ضروری کرن یل پن جان خطر آس یا یل بی سن جان خطر آس یا یل بی سن کیا نقصان خطر آس شریعت فرمو امہ سات ژٹن نماز وون سوال وی کر آلو گری کیا کرن مثلاً اک شخص ہری نماز پڑھن نفل نماز پڑھن وی ٹس کرک کرک ٹس بن ہو بٹ اٹھو یا بل آلو یا ڈیڈیو کی سا ولو چاج چو کیا ماج کورس آلو لڑکس کور آلو کمس یپر کن ہے موج آلو کر تیل گھس فوراً نیون امس پتہ یہ کور مے آلو چائے چن خطر کمہ خطر سیود کتھا نہ ہی نفل ٹٹت فرد چن کتھے امس نا پتہ آلو کیا کورک بی ونس تہ امس پتہ ونکس یہ ہسا یہ بت کن موقع ہاں اگر وی موج ویسے تہ آلو کر تو ہک نماز ٹٹت کھین مزہ سہ دن ول یوت ہوتین ٹوچہ کیا ان یہ مکلا سلام پھرت آن ٹوچہ یہ کم ون چمس اکہ رکات چھ پڑم تو بس ونس ولو یوت بس لاڑو ہاں کتابن مز یہ لکھت اگر گھرس من بیمار آس کیا مول چھ بیمار اتن بی کہین موج چھ بیمار اتن بی کہین یہ وار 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 وسمت وی پتہ امس گوس امس لگہ دب کیا لگس باتھ رومس من یہ پی ون ام دس کریک دس یور یہ مے کر کیا تھپ فرمس ام سات جی ذہ فٹافٹ نماز ٹٹ مول آیا موج آیا بڑ کھا امس وات کت مدتس مدد کر امس خلاص چھ یہ کہ امس مبتلا بہی نمازس پہ منحصر یہ کر پانے فیصلہ مے چھا ونکس نماز ٹٹن مجبوری کہ نماز ٹٹن مجبوری چھم نہ کی مگر یل رسول اللہ صلی اللہ علیہ وسلم آلو کرہن کس ویسے کرہن آلو ویسے اگر تمس پتہ تہ آسے کہ اتن تیوت یعنی جلدی چھ فرمک تو اگر چیر کرے گناگر گھس کیا گھس کیا پروردگار سن حکم چھ اذا دعاکم یم سات تو تم آلو کرنو یم وقت تم آلو کرنو تم سات واتو کیا تم سات واتو حضرت عمر فاروق رضی اللہ تعالیٰ عنہ تم اس یہ ہسا یہ تام مکلو کرت تا نفر آ نادس کیا ہو نادس حضرت رسول اللہ صلی اللہ علیہ وسلم کرن بلاون چھ یم چھنا پتھر بہت فرمو کئی لول تہ شپر کن سنت فرمان یمو ترو ڈاپ پتھ ات کر ترو ڈاپ پتھ کن پتہ وت بھی کیا فرمو گو کئی لول گو کیا حضور پسند بلاون فوراً وت تور تو بہرحال یت من فرمو اے ایمان والو استجیب للہ حکم مانیو اللہ تبارک تعالیٰ سن ولی رسول بیٚیہِ مانیو رسول اللہ سُنٛد حکم اِدا دعاکم ییٚلہِ تُہۍ تِم دعوت دِنو بُلاینو کَتھ کُنَتھ لِما یُہ یی کُم تَتھ چیٖزَس کُن یَتھ منٛز تُہٕنٛز زِندگی چھِ یہِ چھِ عجیٖب غریٖب آیت
اللہ تعالیٰ فرما وَعَلَمُوا، یقین زنیو کیا، اَنَّ لَهَ يَحُولُ بَيْنَ الْمَرْءِ وَقَلْبِهِ، پروردگار چھو حیل گسن انسانس تنج دلس درمیان، دلس گو دلس تو انسانس درمیان چھو پروردگار سن کیا حیل گسن. احت کیا معنی چھو، اخ معنی گو کہ ونہانو اقرب الیہ من حبل الورید، اللہ تعالیٰ فرماون شہر گین کھوت چھس بہ زیادہ نقمس انسانس. بیاکھ گو کہ انسانس یوتاہ دل نزدیک چھ تمہ کھوت زیادہ نزدیک چھ انسانس کس، اللہ تبارک تعالیٰ فرمو ان اللہ یحول بین المرء وقلبہ، پروردگار چھ حائل انسانس تہ تنجس دلس درمیان. تمیک معنی کیا، امیک معنی گو انسان یم خیالات چھ دلس من چھ یوان تم ساری چھ مے معلوم چھ برونٹھ، کیا چھ برونٹھ تمن سارنی پیٹھ چھس بہ مطلع. بیاکھ مطلب گو کہ پروردگار سن انسان سن دل چھ پروردگار سنس تصرفس من، کت من تصرفس من چھ پروردگار اتنی دست قدرتس من. اس لیے فرمو کہ ان اللہ یحول بین المرء وقلبہ، پروردگار چھ بند سندس دلس من تصرف کرن، لہذا فرموک آ تصرفس کریو قدر. کیا کریو قدر، قدر کت کٹ چھس کرن، فرموک قدر چھ ات کٹ کرن یتھے ہسا انسانس نیک عمل ہن جذبہ آو، یہ پروردگار تراون امس، کیا چھس تراون، فرموک فوراً گھس تمس آسا نیک عمل کرن اگر موقع تمس آتا آش، یہ گھس ون پگہ کرو کل کت کرو. حضرت مفتی صاحب فرماون ایک شخص کے دل میں دائیا پیدا ہوا کہ میں نفل پڑھ لوں، کیا پڑھ لوں، باوجود اتھی اتھی دوں وہ پڑھو پات، کیا پڑھو، پڑھو بس مکلو کسے ون ایک نے پات پڑھی مکلو، یہ اس امی ساتھ امی جذبہ ترومت پروردگار دلس من. اکس شخص آپ دلس من دون بہ پڑھ درود شریف، کیا پڑھ، فرموس فوراً کر امی ساتھ شروع، کیا درود پڑھ، نہ دون ون گھر واتو فرصت سان پڑھو، اس نا کن سات یہ گھن گاڑی من آسو بہت موبائل چندس باوجود تر تلاوت ون معمول سے دون گھر کرو فرصت سان گھر یل وات اتنے پوس آمت ات کس آمت لوگ پچھ ست مکلو قصے گو ات تل من وقت. اس لیے فرمو کہ پروردگار سو تصرف کرن انسانس دلس من، اس لیے فوراً گھس کریں کیا نیک کم، یتھ نیک کم ہند جذبہ آو کیا پتہ چلی جذبہ دل من، پتہ روزی نی جذبہ کہیں تہ تو واریاں نوان کن سات دلس من کہ بہ کر صدقہ پتہ دن یمس فقیرس نی ون دمو ہمس سہ زیادہ پہن محتاج برونٹ پہن دہ دن سہل ون دمو بدل کن دہ مکلو قصے. اس لیے فرمو کہ یہ ہسا یہ حض یہ پروردگار سن تصرف اک تہندس دلس من، لہذا فوراً اچھو ات پہ کیا کرن عمل اچھو ات پہ کرن فوراً. اگر تھی دیری کرو اور تیل گھس جذبہ ختم دل من، واریاں لکن چھ کن سات کن دلس من خیال بہ کر فلان نیک کم بہ کر یہ نیک کم، مگر تم سے ٹالن تک تم سات تمو یل ٹول تم سات اور تم پتہ سہ جذبہ تہند دلن من روزان کہین. اور ات پہ حضرت مفتی محمود صاحب علیہ رحمہ تم ایک فارسی شعر پڑھن فرماون خدا سن تر تصرف یہ ہسا لطیفہ غیبی، کیا چھ لطیفہ غیبی ہسا اور فرمو لطیفہ غیبی مہمان است نازک مزاج، لطیفہ غیبی پوس کیا مگر مزاج چھس نازک، کیا چھس فرمو بادنا بے التفاتی روم گرداند، اگر ذرا سا بے توجہ امس کن گئی پتہ واپس یوان کہین. مثلاً اکس شخص آو مہمان گھر مہمانس اکرام کرن احترام کرن مگر مہمانس طور فکر کہ یم کور نے کن خاص توجہ کہیں ووت بیوٹ اپار یاد درا اوڑ ہو پہرس کھنڈس مہمان خانس من کن زن تور دان ثاو کہین نہ کرنا سیود کات تہ کہین پوس ماں بہی پوس ووت درا بار دوار یہ تور کہین فرمو یہ خدا سن توفیق ات فوراً کرن قدر توفیق آو تلاوت فوراً کر تلاوت توفیق آو بھی کن فوراً کور سم فرمو کہ کن سات اخ صاحب ہسا تمس حج موقع اصل اسباب تیس پونس تیس مگر ٹولن دون نو ویری گھو دون کیا کرو دون نو ویری تین سمن بی پونس پتہ گھو اکوٹے دشو بس فرمو پھر وہ جانا سکا پھر وہ کی حالات پہ تمس تم تروک نہیں گھت کہین.
یِتھَے کٲٹھۍ چھِ نیک کامٮ۪ن جذبہٕ یِوان اِنسانَس، سُہ چھُ دَپان وۄنۍ کَرو پَگاہ کٲلکٮ۪تھ کَرو، پھِر وۄنۍ کَر نہٕ پاتا ہے. فرموک اَصٕل وجوٗہات چھِ یہِ کہِ پَروَردِگار چھُ وٕچھان مےٚ أمِس دِلَس منٛز یہِ خیال ترٛوو، نیک کامہِ ہُنٛد جذبہٕ ترٛومَس، أمۍ کٔرا اَتھ قدٕر کِنہٕ نہٕ؟ اَگر أمۍ قدٕر کٔرٕن تہٕ تیٚلہِ چھُ روزِ سُہ بَرقرار، اَگر أمۍ اُکُن بے اِلتِفٲتی کٔر تیٚلہِ چھُ سُہ جذبہٕ وَسہٕ وارٕ وارٕ گژھان کیٛاہ ختم. لِہٰذا فرموُکھ کہِ ییٚلہِ ہَسا خٲرچہِ کامہِ ہُنٛد جذبہٕ ترٛایہِ پَروَردِگار دِلَس منٛز، سۄ گژھِ فوراً کَرٕنۍ. تَوَے چھُ مشہوٗر دَرکارِ خیر حاجت تہِ ہیٚچھ اِستِخارا نیست، کہِ کارِ خٲرَس منٛز نَسا چھُنہٕ اِستِخارا کَرنُک ضٔروٗرت کِہیٖنۍ. اِستِخارا ہُنٛد باقٕے اَکھ نیک کٲم چھِ پھلٲنۍ کٲم، بہٕ دِمہٕ صدقہٕ خٲرات دِمہٕ، یہِ کَر اعتکافُم کَرُن، وۄنۍ کَر تَتھ اِستِخارا کَرُن. تہٕ بہرحال یَتھ منٛز فرمووُکھ کہِ اللہ تبارک تعالیٰ سُہ چھُ ایمان وٲلۍ سٕنٛدِس دِلَس منٛز کیٛاہ حایِل، بیٛاکھ معنی کیٛاہ چھُ، مگر یہِ چھُ عارفیٖنَن نزدیٖک سُبحان اللہ، تَپٲرۍ چھِ تِمَن نَٹھ وۄتھان کہِ پَروَردِگار چھُ گویا ٹھَرِ. کیٛاہ چھُ ایمان وٲلۍ سٕنٛدِس دِلَس منٛز چھُنہٕ کُفرَس دِوان یِنہٕ کِہیٖنۍ، دوٚپمَس یور نہٕ کیٚنٛہہ. گۄناہ چھِ یِوان اورٕ گۄنہٕکۍ نفر مٔنٛدۍ جذبات، سٲری وٕچھِنۍ ہے سٲری چھِ رُشوَت رَٹان، ییٚتہِ چھِ سٲری دُہلۍ کھاو، ییٚتہِ چھِ سٲری، مگر أمِس صالح اِنسانَس چھُ پَروَردِگار دِلَس بٕتھِ بِہِتھ دَپان چھُس یور نہٕ کیٚنٛہہ، یور نہٕ، واپَس چھِس کَڑان، واپَس چھِس کَڑان، واپَس چھِس کَڑان. اَنداز لَگٲیتو وۄنۍ ما چھُ سون کَمال، اگر پَروَردِگارَس چھِ غٲبی مَدَد کَرِ نہٕ کِہیٖنۍ تہٕ أسۍ کَتھ لایق روزو. وَلا حول ولا قوت الا باللہ، تَمیُک اَکھ معنی گوٚو یہِ تہِ، اے پاک پَروَردِگار، اگر بہٕ یژھ نیک کٲم کَرٕنۍ کینٛہہ ہیٚکہٕ نہٕ کٔرِتھ، اگر بہٕ یژھ گۄناہ نِش بَچُن کینٛہہ ہیٚکہٕ نہٕ بٔچِتھ یوٚتانۍ چون مَدَد مےٚ سۭتۍ آسہِ. اِسلیے فرمووُکھ کہِ ییٚلہِ اورٕ گۄناہَن ہُنٛد ماحول چھُ یِوان، کیٛاہ کیٛاہ چھُ یِوان، پَروَردِگار چھِ أمِس بَندَے مومِنَس دِلَس درمیان آڑ بَنان، ٹھوٚر بَنان، اور سُہ چھِ تِم چیٖز واپَس کَڑان. یِتھَے کٔنۍ شکوٗک شُبہات، کیٛاہ شکوٗک شکوٗک شُبہات آو، پَروَردِگار چھُ ہَٹاوان تِمَن شکوٗک شُبہاتَن، یعنی أمِس چھُ تھاوان ثٲبِت قدم کَتھ پٮ۪ٹھ، دیٖنہِ اِسلامَس پٮ۪ٹھ چھُس تھاوان ثٲبِت قدم. تَوَے ٲسۍ دُعا پَران رسول اللہ صلی اللہ علیہ وسلم، یا مُقلِب القلوٗب ثبِت قلبی علا دیٖنِک، اے دِلَن تَلُک پٮ۪ٹھ کَرَن والے، کیٛاہ مُقلِب گوٚو تَلُک پٮ۪ٹھ اُلَٹ پَلَٹ کَرنے والے، ثبِت قلبی علا دیٖنِک، میون دِل تھاو ثٲبِت قدم کَتھ پٮ۪ٹھ، دیٖنَس پٮ۪ٹھ. یہِ ٲسۍ بَڑِ بَڑِ منٛگان رسول اللہ صلی اللہ علیہ وسلم. صاحب صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، حضرت نہ حظ، تِمَن ٲس پَتہ یہِ چھِ حضرت سانہِ موٗجوٗب پَران، کیٛاہ پَران، سانہِ موٗجوٗب پَران. عرض کوٚرُکھ، حضرت تۄہہِ چھا اَسہِ پٮ۪ٹھ کیٚنٛہہ مطلب اندیشہِ کہِ أسۍ کیٛاہ ڈَلو؟ فرمووُکھ، اے صحابا، دِل چھُ پَروَردِگار سٕنٛدِس دستہِ قۄدرَتَس منٛز، کیٛاہ چھُ، اِسلیے یہِ دُعا ٲسِو منٛگان، پَروَردِگارَس ٲسِو منٛگان کہِ پَروَردِگار گوٚژھ سٲنِس دِلَس تھاوُن ثٲبِت قدم کَتھ پٮ۪ٹھ، ایٖمانَس پٮ۪ٹھ. یِتھَے کٲٹھۍ چھِ بیٛاکھ رٮ۪وایت، تَتھ منٛز تہِ ٲسۍ دُعا منٛگان رسول اللہ صلی اللہ علیہ وسلم کہِ اللہُمہ یا مُصرِف القلوٗب، کیٛاہ، اللہُمہ یا صرِف قلوٗبنا الیٰ طاعتِک، اے دِلَن اورُک یورٕ کَرَن والہِ، ہورٕ پھِرُن یورٕ پھِرُن ہورٕ پھِرُن، سٲنۍ دِل پھِرتَکھ پنٛنِس طاعتَس کُن، کُکُن پھِرتَکھ پنٛنِس طاعتَس کُن. بہرحال یَتھ منٛز فرمووُکھ، ایٖمان والیو قدٕر کٔرِو، پَروَردِگارَن دِتُو توفیٖق، سُستی کٲہلی مہٕ کٔرِو کینٛہہ، سُستی کٲہلی سۭتۍ تہِ چھُ اِنسان کیٛاہ گژھان، محروٗم، پَتہٕ تٔمِس عادت بَنان. مثلاً بانٛگ تہِ بوٗزُن فجر بانٛگ، ہیوٚتُن وۄتھُن تہِ کیٛاہ، پَتہٕ دوٚپُن وٕنۍ چھِ 10 مِنَٹ چھِ وٕنہِ، یعنی 10 مِنٹہِ بعد وۄتھو، کیٛازِ 5 مِنٹَن کَرو وضوٗ، 5 مِنٹہٕ واتو مٔشیٖد تہِ جماعت یی، ما ووٚتھ کِہیٖنۍ، جذبہٕ آیوس وۄتھنُک، مۄکلیو قٕصَے، أتھۍ سۭتۍ پیٚیَس نِنٛدٕر، سُہ کوٚت آفتاب کھٔسِتھ ووٚتھ. اور اَکثر بیشتر چھِ یی گژھان وٕنۍکٮ۪س اَسہِ لُکَن، اَسہِ مُسلمانَن، کہِ پَروَردِگار چھُ ترٛاوان سٲنِس دِلَس منٛز نیک کامہِ ہُنٛد جذبہٕ، موقعہٕ تہِ چھُ اَسباب چھُ، مگر یُس أسۍ تہٕ بے قدری کَران چھِ اَتھ، تَمہِ پَتہٕ چھِنہٕ أسۍ ہٮ۪کان عملہِ پٮ۪ٹھ کھڑا گٔژھِتھ کِہیٖنۍ. اِسلیے فرم والمو ان اللہ یحول بین المرء وقلبه وانه الیہ تحشرون، اور ایمان والیو بیٚیہِ بوٗزِو یہِ تہِ کہِ لاسٹَس چھُو تۄہہِ سارنٕے واتُن بیٚیہِ کٔمِس نِش، پَروَردِگارَس نِش. یعنی اَمیُک معنی گوٚو کہِ ایٖمان وٲلِس گژھِ پرٛٮ۪تھ ساتہٕ آخرَتُک اِستِحزار آسُن، اور تَمام اموٗری دیٖنیا ٲسۍتَن دُنیٲوی ٲسۍتَن، فرمو دُرُست گژھن تِم آخرَت کِس تصوُرٕ سۭتۍ، نَتہٕ اگر غفلت آیہِ تیٚلہِ چھِ اِنسان نافرمان بَنان، اور غفلتٕچ بَنان گۄناہَن ہُنٛد کیٛاہ ذٔریعہِ. تہٕ یُس یہِ فرمووُکھ کہِ اَصٕل زِندگی چھِ سۄے یہِ کُن بُلایہِ اللہ تبارک تعالیٰ، یَتھ منٛز اللہ تعالیٰ سۭتۍ تعلُق آسہِ. حضرت خواجہ عزیٖز حسن صٲب ٲسۍ اَسہِ شعر پَران اَتھ متعلق، کویی خوشی خوشی نہیں، کویی خوشی کویی مزہ مزہ نہیں، تے
تیرے بغیر زندگی موت ہے زندگی نہیں خاص صاحب وسیم صاحب واریا زیور تم نظم اخ لچھم امیک یہ اکثر میں یاد کوئی خوشی کوئی مزہ دنیا من خوشی آن واریا اور مزہ آن ہو چیز کھان یہ چیز کھان تو ماشاء اللہ خوشی مزہ فرمو نش کان خوشی نش کان مزہ کیا تیرے بغیر زندگی چانہ تعلق ورائے چانہ اطاعت ورائے زندگی سے موت ہے زندگی نہیں سو موت آئے قسم زندگی چھن کہین کیا یل پروردگار انسان پرزن آئے ام پتہ بیاکھ زیوٹھ مضمون صبح ان شاء اللہ آئند اللہم صلی علی سیدنا محمد وعلی آل سیدنا محمد وصحاب سیدنا محمد